قٲضی صٲبنہِ زبٲنۍ روزو نعت بوزان، لیکن ٹائم چھُ واریاہ قلت اور کینٛہہ حضرات چھِ وٕنہِ تہٕ، اس لیے چھُس بہٕ اَمہِ پتہٕ دعوت دِوان۔ اَسہِ برٛونٛہہ کَنہِ چھِ مفتی عمر صٲب، یِم امام چھِ، خطیب چھِ بُنکوٗر جامع مسجد، تِم چھِ موجود۔ صرف بس یِمن کرٕ بہٕ ییٚتٮ۪ن یہِ گُزٲرِش، 5 منٹن منٛز کرُن پنُن یہِ حظ یہِ کتھ۔ الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق، خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والسلام. محترم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درود شریف پڑھو۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم سامعین، أسۍ سٲری چھِ وٕنکیٚن زانان کہِ أسۍ مُسلمان یُس قرآن پران چھُ، اَمہِ قرآنٕکۍ چھِ کینٛہہ حقوٗق اَسہِ پٮ۪ٹھ۔ تِمو حقوٗقو منٛز چھُ اکھ حق یہِ کہِ اَمہِ قرآنٕکۍ الفاظ گژھن اَسہِ آسٕنۍ درست۔ لیکن یِم الفاظ قرآنٕکۍ درست آسُن، یِم چھِنہٕ خٲلی مردسٕے یوت کینٛہہ، بلکہِ یِم چھِ مستوٗرات۔ اَسہِ چھِ ذہنَس منٛز تھوٚومُت یاد کہِ قرآن درست آسُن شاید مردسٕے خٲطرٕ، نہ، یہِ چھُ سانہِ ماجہِ خٲطرٕ تہٕ یہِ چھُ سانہِ بیٚنہِ خٲطرٕ تہٕ اکھ حق چھُ یہِ۔ دوٚیِم حق چھُ قرآن شریٖفُک کہِ اَمیُک معنی تہِ گژھِ اَسہِ آسٕنۍ زانان۔ اَسہِ گژھِ پَے آسٕنۍ کہِ اَتھ قرآنَس منٛز یِم احکام خدا تبارک و تعالیٰ ہن بیان کٔرۍ، یِم کٕم کٕم احکام چھِ، أمِس مردَس کٕم احکام چھِ پننہِ خاندارنہِ پٮ۪ٹھ، یِتھَے کٔنۍ أمِس بَچَس کٕم کٕم حقوٗق چھِ پننِس مٲلۍ سٕنٛدۍ، یِم تمام احکام چھِ اللہ تبارک و تعالیٰ ہن قرآنَس اندر بیان کٔرمٕتۍ۔ لیکن وۄنۍ چھُ یہِ قرآن پرُن، یہِ چھُ مردس تہٕ یہِ چھُ زنہِ تہٕ۔ سانٮ۪ن گرن منٛز یُس موج چھِ، بیٚیہِ چھُ مرد حضرات چھِ یہِ قرآن پران، مگر سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن ماجٮ۪ن چھُنہٕ یہِ قرآن درست آسان۔ اور یُس ییٚتٮ۪تھ یہِ محفل چھُ وٕنکٮ۪ن، ییٚمیُک مقصدٕے چھُ، یُس مےٚ گرس منٛز بیٚنہِ چھُ، یُس مےٚ موج چھُ، أمۍ سُنٛد قرآن گژھِ ہے گژھُن درست۔ ییٚمہِ ساتہٕ أمۍ سُنٛد قرآن درست گژھِ، یِم قرآنٕکۍ حقوٗق چھِ، تِم حقوٗق تہِ ہیٚکہِ یہِ بجا أنِتھ۔ اور أمِس بچہٕ سُنٛد یُس بچہٕ آسان چھِ، أمِس تربیت گۄڈنیُک ادارٕ کیٛاہ چھُ آسان؟ مول تہٕ بیٚیہِ موج۔ ییٚمہِ ساتہٕ أمِس مٲلِس پتہ آسہِ ہے پننِس بچہٕ سٕنٛدۍ حقوٗق، یِتھَے کٔنۍ أمِس ماجہِ آسہِ ہے پتہ پننہِ بچی ہٕنٛدۍ حقوٗق، شروعسٕے منٛز گژھِ ہے بچس تربیت۔ ییٚمہِ ساتہٕ یہِ موج تہِ دیٖندار آسہِ ہے، ییٚمہِ ساتہٕ یہِ مول تہِ دیٖندار آسہِ ہے، یہِ پرنایہِ ہے پننِس بچس صحیح قرآن، یہِ کرِ ہے أمِس دیٖنس مُطٲبِق تربیت۔ لیکن ییٚمہِ ساتہٕ یہِ سٲنۍ موج قرآن نِش دوٗر ٲس، یہِ مول اوس قرآن نِش دوٗر، یہِ کُس تربیت دِیہِ أمِس؟ اور ییٚتہِ چھُ یِہوے مقصد کہِ یُس یہِ لڑکی چھُ، یِہوے لڑکی بنہِ صُبحس موج۔ أمِس آسن صُبحس بچہِ، یہِ کرِ أمِس بچس تیٚلی قرآنٕچ تربیت، ییٚلہِ أمِس گۄڈٕنٮ۪تھ پانس پَے آسہِ۔ ییٚلہِ أمِس پانس قرآن درست آسہِ، تیٚلہِ پرنایہِ یہِ پننہِ بچی تہِ قرآن۔ ییٚلہِ یہِ پانہٕ قرآن زانن واجیٚنۍ آسہِ، پتہٕ یُس أمِس بچہِ آسہِ، تیٚلہِ پرنایہِ یہِ تٔمِس تہِ۔ مگر ییٚمہِ ساتہٕ أمِس پانس اوس نہٕ قرآن پَے کینٛہہ، یہِ کُس تربیت کرِ پننِس بچس؟ اور ییٚمہِ محفل ہُنٛد مقصد چھُ ییٚتٮ۪تھ یِہوے کہِ سانٮ۪ن گرن منٛز چھِ بیٚنہِ، تِم چھِ انگلش واریاہ زانن وٲلۍ۔ انگلشس منٛز ہٮ۪کن تِم کتھ تہِ کٔرِتھ، مگر قرآنس نِش چھِ تِم بِچارِ واریاہ دوٗر۔ تِمن چھُنہٕ تگان قرآن صحیح پرُن کینٛہہ۔ تِمن چھُنہٕ قرآنس منٛز یِم احکام چھِ، اگر أمِس سانہِ ماجہِ آسہِ ہے پتہ، اگر أمِس سانہِ ماجہِ بیٚنہِ آسہِ ہے پتہ کہِ قرآنس منٛز کیٛاہ چھُ پردُک حُکم، تیٚلہِ کرِ یہِ بیٚنہِ سٲنۍ تہِ پردٕ، تیٚلہِ کرِ سٲنۍ موج تہِ پردٕ۔ لیکن أمِس چھُنہٕ بِچارِ پَے کینٛہہ۔ اور ییٚمیُک مقصد چھُ، ییٚمہِ محفِل ہُنٛد مقصد، سانہِ ماجہِ تام تہِ گژھِ ہے قرآن درست واتُن، سٲنۍ موج تہِ گژھِ ہے صحیح قرآن پرن واجی بنٕنۍ، اور سٲنۍ بیٚنہِ تہِ گژھِ ہے صحیح قرآن پرن واجی بنٕنۍ۔ چوٗنٛکہِ یُس یہِ ییٚتٮ۪تھ مدرسہٕ چھُ، یہِ چھُ لڑکِیَن خٲطرٕ، اور اَسہِ ہر أکِس فردس چھُ یہِ چیٖز ضروٗری، بہٕ تھاوٕ اَمہِ مدرسُک خیال۔ یِتھ کٔنۍ کہِ پننِس گرس منٛز گیس مٔٹ ییٚمہِ ساتہٕ مےٚ مۄکلان چھُ، بہٕ چھُس تلاش کران کہِ مےٚ چھا گرس منٛز گیس کِنہٕ نہ۔ اگر چھُنہٕ کینٛہہ، بہٕ چھُس تَمیُک تلاش کران، بہٕ چھُس اَنان۔ یِتھَے کٔنۍ چھُ تۄہہِ تہِ ذِمہٕ دٲری، مےٚ تہِ چھُ ذِمہٕ دٲری، ہر أکِس اِنسانَس چھِ ییٚمہِ چیٖزٕچ ذِمہٕ دٲری، ییٚتٮ۪تھ یُس یہِ مدرسہٕ قٲیِم کوٚر، یِمَن ما چھُ گیسٕچ ضروٗرت، یِمَن ما چھُ توٚملٕچ ضروٗرت، یِمَن ما چھُ کُنہِ رنٛگٕچ سٲنۍ ہیلپٕچ ضروٗرت، أسۍ کرو یِم مدد، تیٚلہِ ہیٚکہِ یہِ مدرسہٕ برٛونٛہہ کُن ترقی کٔرِتھ۔ اگر نہٕ أسۍ اَتھ لول بَرو کینٛہہ، اگر نہٕ أسۍ اَتھ مدد کرو کینٛہہ، تیٚلہِ ہیٚکہِ نہٕ یہِ مدرسہٕ برٛونٛہہ کُن پٔکِتھ کینٛہہ۔ ییٚمہِ ساتہٕ مدرسہٕ برٛونٛہہ کُن پَکہِ نہٕ کینٛہہ، سانہِ ماجہِ بیٚنہِ ہٮ۪کن نہٕ دیٖن صحیح پٲٹھۍ، ہیٚکہِ نہٕ تِمن تام دیٖن وٲتِتھ کینٛہہ۔ اس لیے چھِ اَسہِ تمامن ہٕنٛز یِہے کوٗشِش کہِ یُس یہِ مدرسہٕ ییٚتٮ۪تھ قٲیِم گوٚو، أمِچ ابتدا آز چھُ، اللہ تعالیٰ ہَس کُن کرو دعا، خدا تبارک و تعالیٰ دِیِن یِمن یِم تہِ لڑکی ییٚتہِ دیٖن پرن، یِمن دِیِن صحیح پٲٹھۍ دیٖن حٲصِل کرنٕچ توفیٖق، یِمن تمامن کرن علم نافع عطا، اور اَسہِ دِیِن یتھ مدرسس ہر رنٛگہٕ مدد کرُن توفیٖق۔ خدا تبارک و تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ یِمن کتھن پٮ۪ٹھ عمل کرُن توفیٖق۔ وآخر دعوانا الحمد لله.